کوٚر اسلام ابو بکرن۔ بلا بڑا بنو أمۍ سٕے، ییٚلہِ أمِس نیرِ ایمان دِلہٕ منٛز نٮ۪بر، ییٚلہِ أمِس نیرِ عظمتِ نبی دِلہٕ منٛز نٮ۪بر، ییٚلہِ أمِس نیرِ شانِ نبی دِلہٕ منٛز نٮ۪بر، أمِس گژھِ بغض، یہِ مِشن پھٕٹہِ، یہِ مِشن گژھِ کمزور پانے۔ أمِس ما پتہ میں کہاں جا رہا ہوں۔ پروانے کو چراغ ہے، بلبل کو پھول بس، صدیق کے لیے ہے خدا کا رسول بس۔ أمِس ما خبر بہٕ کوکُن دوا؟ یہِ ووت صدیق اکبرس، دوٚپُن، اکھ شخصا۔ بڑِ وَن، اکھ شخصا۔ صدیق سٕنٛدِس صداقتس چھُ پوٗرٕ زندگی منٛز دۄیہِ لٹہِ امتحان لوٚگمُت۔ صدیق سٕنٛدِس، ہے، تُہۍ چھِو خبر کتہِ، بہٕ چھُس بٔلۍ ٲس تھٲوراوان تیٚلہِ۔ صدیق سٕنٛدِس، ٲس کھُلِو، بڑِ ؤنِو، صدیق سٕنٛدِس۔ بیٚیہِ وَن بڑِ، صدیق سٕنٛدِس۔ آ، یوٗتاہ واز گژھِ نہ پرن وول تہِ آسُن، بوزن وٲلۍ تہِ گژھن چاق و چوبند آسٕنۍ۔ تُہۍ کٔرِو نِندرے آز تہٕ پتہٕ کیٛاہ فٲیدٕ آو؟ ہاں؟ داتا گنج بخش بڑِ پر رحمت اللہ۔ اہل تصوف شاہ سوار، اہل علم شاہ سوار، حضرت داتا گنج بخش بڑِ پر رحمت اللہ۔ سٲری، سٲری پٔرِو رحمت اللہ۔ مےٚ چھُ پتہ یہِ وٲرڈٕے ہیوٚتُکھ اَسہِ نیُن۔ مگر أسۍ تہِ ترٛاوو نہٕ۔ آہا، یِمن رحمت اللہ پرُن اوس، تِمن چھُنہٕ پرانٕے۔ یزیدس چھِ پتہٕ لٔگمٕتۍ رضی اللہ تہِ پران۔ تِم فرماوان، طریقتٕچ نماز کیٛاہ گٔے؟ تٔمۍ چھا پرٛژھمُت، طریقتٕچ نماز؟ عشقٕچ نماز کیٛاہ گٔے؟ فرمو، شریعتٕچ نماز گٔے، جسم کوینٹل کھول جایہِ نمازِ پٮ۪ٹھ لوگ اللہ اکبر، مگر روح چھُ زنانہِ سۭتۍ، روح چھُ ٲلوٕ گٔنٛزراوان، روح چھُ دُکانس پٮ۪ٹھ، روح چھُ کٹھ وٕچھان، روح چھُ وٕچھان خبر کپٲرۍ، سُہ چھُ خبر کپٲرۍ دربدر، بٔلۍ تھوٚمُت کوینٹل اکھ کھٲلِتھ جایہِ نمازِ پٮ۪ٹھ ژامُت اندر۔ تصوف چھُ ونان، یُس روح ژےٚ بازرٕ مٔنٛزۍ نژان چھُے، یُس روح ژےٚ کارٕبارس سۭتۍ چھُے، سُہ روح تہِ انُن، سُہ تہِ پرناوُن نماز۔ ادٕ گٔیے نمازِ علی۔ ادٕ گژھی ژےٚ نمازِ علی عطا۔ بڑِ وَنو سبحان اللہ۔ کیازِ؟ منزلِ عشق از متاع دیگر است۔ منزلِ عشق از متاع، مرد این ره را نشان دیگر است۔ این تعلیم در مدرسه حاصل نشد، این چنین علمت بیان دیگر است۔ وۄنۍ یہِ علم نہ چھُنہٕ گژھان مدرسو منٛز حٲصِل، یہِ علم چھُ نظرو سۭتۍ حٲصِل گژھان۔ ییٚمہِ ساتہٕ خۄداے سُنٛد محبت چھُنہ کٲنٛسہِ گژھان، تٔمِس چھُ پتہٕ نٮ۪مازِ ورٲے قرار یِوان، تٔمِس چھُ باسان بغیر غسل پاک۔ اگر تٔمِس نفل تھاوو، پتہٕ ترٛاوِ ہا سُہ نٮ۪ماز، فرض تہٕ واجب۔ دۄن جایَن لوٚگ صدیق سٕنٛدِس صداقتس امتحان۔ ابو جہل آو، دوٚپُن، اکھ شخصا، ووٚنُن محمد، اکھ شخصا دپان، مےٚ کوٚر سیر۔ اکھ کیٛاہ کوٚرُن؟ دپان، بہٕ گوس مسجدِ حرم پٮ۪ٹھ مسجدِ اقصیٰ۔ یہِ چھا مُمکِن؟ صدیقن دوٚپ، کتہِ چھُ مُمکِن؟ ہتا کپٲرۍ گژھِ؟ یہِ ما چھُ میزایلُک دور، یہِ ما چھُ ٹرینن ہُنٛد دور، یہِ ما چھُ جہازُک دور؟ امیُک جہاز چھُ یِمن دۄہن ہُنٛد اوٗنٹ یِوان ماننہٕ۔ أمِس تہِ چھُ رٮ۪تھ پَچھا لگان اور واتنس۔ یہِ چھُ خبرٕے کہِ رٲتۍ کیُتھُے گژھِ نہٕ تہٕ واپس یی نہٕ کینٛہہ۔ کُجا پتہٕ آسمانن ہُنٛد سفر، سُہ گوٚو عاشقن ہُنٛد دوا۔ فی الحال چھُ أتھۍ سفرس امتحان۔ دوٚپُن، اکھ شخصا، دوٚپُن، ابو بکر، پتہ چھے سُہ کُس؟ فرمووُس، وَن سا کُس چھُ سُہ؟ دوٚپُن، سُہ چھُ چون محمد۔ یِتھُے یوت ووٚنُن، صدیق اکبرن دِژ آواز، دوٚپُن، بدبختا دوٗر گژھ، دوٗر گژھ۔ اگر نبیَن ووٚن، تیٚلہِ چھُے پوٚز، تیٚلہِ چھُے پوٚز۔ میرے نبی نے کہا ہے، پھر سچ ہے، سچ ہے، سچ ہے۔ ژےٚ کیٛاہ باسیو ابو جہلا، عتیبیہ، عتبہ، تۄہہِ کیٛاہ باسیو؟ أسۍ ہا چھِ اَمہِ کھۄتہٕ زۄیُل مانان، یہِ چھُ ویوٚٹھ۔ أسۍ چھِ اَمہِ کھۄتہٕ زۄیُل مانان۔ یہِ کیٛاہ چھُ؟ ہے، یہِ چھُ ویوٚٹھ ویوٚٹھ، یہِ مانان، أسۍ چھِ زۄیُل مانان اَمہِ کھۄتہٕ۔ تٔمۍ ووٚن، رۄب با خۄدا آسہِ وُچھمُتُے، دوٚپُس چھُ۔ بڑِ وَنو نہٕ سان، سبحان اللہ۔ یہِ گوٚو اکھ امتحان۔ بڑِ بڑِ، یہِ گوٚو اکھ صداقتس گوٚو یہِ اکھ امتحان۔ کیٛاہ پیوٚو لقب؟ صدیق۔ بڑِ بڑِ، کیٛاہ پیوٚو لقب؟ صدیق۔ سٲری، سٲری، کیٛاہ سا پیوٚو لقب؟ صدیق۔ صدیق پیوٚو لقب۔ پکھ برٛونٛہہ کُن پہن۔ فرمان، اکہِ دۄہ ییٚلہِ ہجرت راتھ وٲژ رسول رحمت۔ سۭتۍ کُس چھُ؟ حضرت ابو بکر۔ غارِ ثور، غارِ ثور۔ 550 فُٹ، 5000 فُٹ تھوٚد چھُ غارِ ثور۔ بہٕ گۄناہ گار کھوٚتُس توٚتَتھ، آگہٕ واتنٲوِن اِنسان۔ حیران چھُ بنی آدم گژھان کہِ کتٮ۪تھ اوس تشریف تھوٚومُت رسول رحمت۔ بیٚیہِ کُس اوسُس سۭتۍ؟ حضرت ابو بکر صدیق۔ ہے تماشہٕ وٕچھ کیٛاہ چھُ عجیٖب قدرت اکھ، کیٛاہ چھُ صدیق اکبرس کوٗتاہ محبت چھُ۔ کوٗر تہِ، نوکر تہِ، خاندارِنۍ تہِ، سٲری تھٲوِن ترٛٮ۪ن دۄہن تہٕ ترٛٮ۪ن رٲژن نبیَس کھڑا۔ سبحان اللہ۔ عیالٕے اوس نبی سٕنٛدِس خدمتس منٛز۔ یہِ چھُ واحد صدیق اکبر، ییٚمِس نیٚچوٗ، کوٗر، خاندارِنۍ، پان، سورُے اوس یِمن ترٛٮ۪ن دۄہن کائنات کِس نبیَس پہرٕ دِوان۔ غلامس تام ٲس ڈیوٹی، دوٚپنس، ییٚلہِ کوٗر میٲنۍ اسما کھتی صُبحٲے اَسہِ رِزق واتناونہِ، ژٕ ٲسۍ زِ ہیٚرِ والان پتہٕ یِم جانور، تاکہِ یِم کھۄرن ہٕنٛدۍ نِشان آسن مِٹان۔ بڑِ ووٚن لولہٕ سان سبحان اللہ۔ پانہٕ ووت عظمت وٲلۍ پیغمبر کیٛاہ ووٚن؟ کیٛاہ ووٚنُس؟ فرموو صدیق اکبر، یہِ چھُ غار، اتھ منٛز ہیٚکہِ کینٛہہ تہِ ٲسِتھ۔ دوٚپُن تاجدار، پتھ روز، صدیق کمہِ خٲطرٕ؟ صدیق کمہِ خٲطرٕ؟ أنٛدرٕ کرن نا صفٲیی، أنٛدرٕ ہیٚکہِ نا سٕہہ تہِ ٲسِتھ، أنٛدرٕ ہیٚکہِ نا گُنس تہِ ٲسِتھ، أنٛدرٕ ہیٚکہِ نا رامہٕ ہوٗن تہِ ٲسِتھ، أنٛدرٕ ہیٚکہِ نا جنگلی جانور تہِ ٲسِتھ۔ دوٚپُن، آز چھُ موقعہٕ نبیَس پٮ۪ٹھ فدا گژھُن۔ اندر ژاو، صفٲیی گٔے، کائناتُک ژاو، نبی ژاو اندر، تشریف فرموو، ابو بکر، جامہٕ کتہِ؟ اندر ژاکھ تہٕ جامہٕ ٲسۍ لٲگِتھ، اندر ژاکھ چۄگہٕ اوس لٲگِتھ، اندر ژاکھ دستار اوس لٲگِتھ، اندر ژاکھ کمر بند اوس لٲگِتھ۔ دوٚپُن، تاجدارا، یتھے عٲلی ٲسۍ، جامہٕ ژٔٹۍ ژٔٹۍ تھاوِمس لٲگِتھ۔ اکھ روٗد أتی۔ اتھ کیٛاہ تھٲوٕن؟ ہے، بڑِ وَن سا کیٛاہ تھٲوٕن؟ کھوٗر۔ تُہۍ چھِو پیٚٹھۍ پیٚٹھۍ بوزان سُہ۔ ییٚلہِ کھوٗر تھٲوٕن، اورٕ اوس سٔرٕف، مگر سُہ تہِ اوس عاشق۔ سُہ تہِ اوس عاشق۔ تٔمِس تہِ اوس 100 ؤری گوٚمُت انتظار کرنس۔ کیٛاہ نبی آس، ٲخری زمانُک پیغمبر آس، سُہ کرِ ہجرت، پتہٕ بیٚیہِ یتھ غارس منٛز۔ 100 ؤری انتظارس، اورٕ آو عاشق، یورٕ تہِ آو عاشق، عاشقس تہٕ عاشقس لوٚگ مقابلہٕ۔ لوٚگا کِنہٕ نہ؟ ہے، بڑِ وَن سا، لوٚگا کِنہٕ نہ؟ صدیق اکبرن تھوٚو کھوٗر، سرِ انور تھوٚو، کیٛاہ شان صدیق اکبرس۔ سرِ مبارک تھاوُن، زانُے کۄچھِ منٛز رسول۔ صلی اللہ علیہ وسلم۔ کِتھ پٲٹھۍ آسہِ ہے وٕچھان ابو بکر صدیق رسول؟ ضروٗر بر ضروٗر آسہِ ہے دَپان، والضحیٰ، روئے جبینس بوٗ لگے۔ تھٔکِو شاید بڑِ بڑِ وَن، والضحیٰ، روئے جبینس بوٗ لگے۔ حسن کی جوڑے یتیمس بوٗ لگے۔ کیٛاہ صدیق اکبر رضی اللہ تعالیٰ عنہ فرماوان، چشمانِ أمۍ سرفن دِژ کھۄر پایہِ مبارکس، چشمانِ مبارکن گوٚو أچھ جٲری۔ موتی بن کر میرے والضحیٰ روئے انور پر گر گئے۔ کائنات کِس نبی سٕنٛدِس روئے انورس پٮ۪ٹھ گِرے یِم أچھ پیٖرۍ۔ حضور گٔے بیدار۔ عشقس تہٕ مقابلہٕ لوٚگ، مقابلہٕ لوٚگ۔ عشقس تہٕ عقلہِ لوٚگ مقابلہٕ۔ عقل چھِ ونان صدیقو، کھۄر تُل تھوٚد پنُن پان بچاو۔ محبت چھُ ونان صدیق، ڈنک پہ ڈنک کھاتا جا، مصطفیٰ کو مناتا جا، سیدھے جنت میں چلے جا۔ آزا بنے موقع صدیق اکبرو، یہِ نا کھۄر تھوٚد تُلتھ، اورٕ تہِ پکھ تہٕ عاشق، یورٕ تہِ پکھ تہٕ عاشق، حضرت ابو بکر صدیق۔ بڑِ ون رضی اللہ تعالیٰ۔ اقبالن دپے، فرشتے سے بہتر ہے انسان بننا، مگر اس میں لگتی ہے محنت زیادہ۔ ہتا یاد کر سُہ سما، ییٚلہِ جبریٖلن ووٚن، بہٕ اگر اکھ بالش تہِ برونٛہہ کُن پکہٕ، میٲنۍ پر دزن، اسے اپنے پروں کی جلنے کی فکر ہے، وہ نوری ہے، بڑِ ون سبحان اللہ۔ وہ عرشی ہے، یہ فرشی ہے، اسے زندگی کا ڈر، یہ زندگی لٹا رہا ہے۔ آہا، یِتھے چھُنہٕ صدیق اکبر۔ توے فرمو حضرت رسول رحمت۔ جبریل چھُ دۄہے دۄہے یِوان کاشانِ نبوت حضرت رسول رحمت۔ ییٚمہِ ساتہٕ حضورو معراج کوٚر، حضورو عند سدرۃ المنتہیٰ، ییٚمہِ ساتہٕ اکھ تفسیٖر چھُ تتھ منٛز یہِ، تتہِ وُچھُکھ حضرت جبریٖل۔ بڑِ بڑِ ونان حضرت جبریٖل۔ مےٚ کُن تھٲیِو مغز، حضرت جبریٖل۔ فرمو نبی رحمت صلی اللہ علیہ وسلم، جبریٖلس چھِ کُرسی، یعنی امیُک پوو چھُنہ آسان یہِ پوو، یتھ پٮ۪ٹھ کُرسی چھِ، یہِ سیٖٹ چھِ دٔرِتھ۔ فرمو 75,000 ؤری لگن بۄنہٕ پٮ۪ٹھ ہیوٚر تام واتنس۔ أتھۍ کُرسی پٮ۪ٹھ چھُ بِہِتھ حضرت جبریٖل۔ بڑِ ونان حضرت جبریٖل۔ اے لولہٕ سان ون حضرت جبریٖل۔ فرمان نبیَن کوٚر مےٚ سلام۔ صلی اللہ۔ دوٚپُن، جبریٖل، آز وُچھمَکھ ژٕ مےٚ برابر، کوٚر مےٚ مُشاہدٕ چون، مشرق مغربس چھُکھ پر وہراوکھ تہٕ یہِ چھُ گژھان، یوٗتاہ چھُے سرِ انور، یوٗتاہ چھُے پھیٚکِس پھیٚکِس چھُ دوٗرٮ۪ر۔ اگر ییٚتٮ۪تھ تیز رفتار گُرِس پٮ۪ٹھ پککھ، اتہِ پٮ۪ٹھ یتھ گردن تام واتنس لگن 550 ؤری۔ یہِ چھُ جبریٖلس پھیوٚک اکھ اکھ۔ فرموس، میون حُجرٕ چھُنہ لۄکُٹ۔ ژٕ کِتھ پٲٹھۍ تتھ منٛز؟ بڑِ بڑِ بڑِ، ژٕ کِتھ پٲٹھۍ تتھ منٛز؟ یوٗتاہ تھوٚد، یوٗتاہ بُلند بالا، یوٗتاہ قد، ہاں، اللہ اکبر۔ دوٚپُن، میانہِ محبوبہ، چون عشق چھُ مےٚ ژمراوان۔ ذرا زور سے بولو۔ مگر اس میں لگتی ہے محنت زیادہ۔ انسانس چھُ سُہ مقام یُس نہٕ کٲنٛسہِ چھُ پتہٕ بنان۔ فرمان جبریٖلس پرُژھ کائنات نبیَن، دوٚپُس، وَنُن جبریٖلا، اکھ سوالا گوٚو، اگر رۄب ژےٚ دپی بہٕ بناوتھ انسان، اگر رۄب ژےٚ ونی بہٕ بناوتھ انسان، ژٕ کُس ہیوٗ انسان بنُن گژھکھ پسند؟ ژٕ کۄس کوالٹی کرکھ پسند؟ ژٕ کٕہٕنٛدۍ اخلاق کرکھ پسند؟ ژٕ کُن وۄتھُن تہٕ بِہُن کرکھ پسند؟ ژٕ کُن یاران کرکھ پسند؟ ژٕ کُن دوستان کرکھ پسند؟ ژٕ کُن کاشان کرکھ پسند؟ ژٕ کُن جسم اقدس کرکھ پسند؟ ژٕ کُن چشمہٕ کرکھ پسند؟ کُس دل کرکھ پسند؟ فرموس اکوے، ابو بکر صدیق۔ اگر مےٚ دپہِ رۄب وَن کیُتھ بناوتھ، بہٕ اوسُس تیُتھُے یُتھ صدیق اکبر۔ ذرا زور سے بولو۔ یُتھ صدیق اکبر۔ ییٚمہِ ساتہٕ وۄنۍ وٲژ کۄس راتھ؟ نہ سا، نہ سا، گوٚو نا تُہۍ بیٚیہِ، گوٚو اَمیُک مطلب تۄہہِ چھُو۔ اکھ گوٚو ژھاوجہِ ہُنٛد دۄدٕ گِلاس، بیٚیہِ گٔے کھٔزٕر ژور، بادام زٕ۔ یہِ چھُ صُبحٲے دۄدَس سۭتۍ چیوٚن، قسم بخدا گژھِ یادداشت تیز۔ ییٚلہِ ہجرت کٔر رسول رحمت، سۭتۍ کُس اوس؟ بڑِ ما چھُو تُہۍ، توے چھُو تۄہہِ یاد روزان کِہیٖنۍ۔ اگر تُہۍ بڑِ ؤنِو، تۄہہِ روزیو یاد پانس۔ بڑِ بڑِ ؤنِو حضرت ابو بکر رضی اللہ تعالیٰ عنہ۔ ییٚمہِ ساتہٕ وۄنۍ دۄنوَے صاحب درٛاے، صدیق صداقت چھُ پٔزۍ۔ دۄیہِ لٹہِ لوٚگ صدیق سٕنٛدِس صداقتس کیٛاہ؟ امتحان۔ بیٚیہِ، صدیق سٕنٛدِس صداقتس کیٛاہ لوٚگ؟ امتحان۔ اکھ بوٗزوٕ تۄہہِ؟ اکھ بوٗزوٕ۔ دوٚیِم ہجرت۔ گوٚو تھووا یاد، معراج تہٕ ہجرت۔ سٲری، سٲری، معراج اور ہجرت۔ فرمان ییٚلہِ وۄنۍ حضور صلی اللہ علیہ وسلم چھُ پکان تشریف تھاوان، أڑۍ چھِ ونان شانن پٮ۪ٹھ اوس محمد عربی۔ ایسی بات نہیں ہے۔ أڑۍ، اکھ روایت چھِ یہِ تہِ کہِ نہ، سۭتۍ سۭتۍ اوس پکان۔ چونکہ ییٚلہِ رٲتۍ وٲتۍ، منصب کیٛاہ اوس سپدیومُت؟ حضور کرون قتل۔ بڑِ ون، حضور کرون۔ یہِ اوس فاینل ڈیسیجن مکس منٛز کہِ اَسہِ تھٲو نہٕ أمۍ شوٹھ، أمۍ تھٲو نہٕ کٕہٕنۍ برٛانٛتھ یِمن شوٹھن۔ وۄنۍ أمۍ ژھٕنۍ 360 خۄدا تہِ برباد کٔرِتھ۔ أمۍ ووٚن لا الہ الا اللہ۔ 13 ؤرین ییٖژاہ کوٗشِش یِمن تَتہِ، ییٖژاہ کوٗشِش۔ یِمو کَرِ تِم سارے۔ بڑِ ون، یِمو کَرِ تِم سارے۔ سارے کوٗشِش گٔے فیل۔ یہِ ٲس وۄنۍ لاسٹ کوٗشِش۔ دارالندوہس منٛز یۄس میٖٹِنٛگ گٔے کہِ وۄنۍ کیٛاہ کرو؟ فرمووُکھ، وۄنۍ چھِ اَکٲے وَتھ تیٚلہِ، یہِ کرون شہیٖدٕے تہٕ ییٚلہِ یہِ شہیٖد گوٚو، یہِ مۄکلہِ اِسلام پانَے۔ یہِ اِلا أمۍ ووٚن، یہِ مۄکلہِ پانَے۔ یُس یہِ وَنان چھُ لا، بڑِ ون کیٛاہ چھُ وَنان؟ کٕہٕنۍ چھُنہٕ معبوٗد، أمۍ چھُ یِمن شوٹھن جیلہٕ تُلمُت، 13 ؤرین أنۍ یِم گٹہٕ کارے تُلِتھ، اَتہِ پوٚر کلمہٕ تہِ واریاہو، وۄنۍ چھُ یِمو کوٚر منصوٗبہٕ، وۄنۍ ہسا کرون یہِ شہیٖد۔ بڑِ ون، وۄنۍ کرون یہِ شہیٖد۔ یہِ کۭژاہ بٔڑ سٲزِش ٲس، کوٗتاہ بوٚڑ خطرناک مسلہٕ بنیو۔ فرمان صدیق اکبرس، اہن حض، أتھۍ کیُتھ وَتھ سا وۄنۍ نیرو۔ بڑِ ون، وَتھ سا وۄنۍ۔ وۄنۍ ییٚلہِ یِم اَتھ غارِ ثورس کُن چھِ پکان، بٕتھِ پیوٚو کٲفِر۔ بڑِ ون، بٕتھِ پیوٚو کٲفِر۔ أمِس تہِ چھُ تلوار اَتھس کٮ۪تھ، یہِ چھُ ژھانٛڈان۔ دوٚپُن، أمۍ پرزٕنوو، "أنت ابو بکر؟" "نعم، بہٕ چھُس ابو بکر۔" دوٚپُس، "یہِ کُس چھُے سۭتۍ؟" سۭتۍ وول پرزٕنووُن نہٕ۔ امتحان لوٚگ صداقت۔ لوٚگا کِنہٕ نہ؟ ہے، بڑِ وَن سا، لوٚگا کِنہٕ نہ؟ وۄنۍ چھُنا وُچھُن، عرش تہِ آسہِ ہے وُشال، آسمان تہِ آسہِ ہے وُشال، زٔمیٖن تہِ آسہِ ہے انتظارس۔ کہِ أمِس چھُ میلیومُت صدیق لقب، یہِ چھُ پٮ۪ٹھَے آمُت یہِ لقب، یہِ آو نٲزِل کردہ یہِ لقب۔ أمۍ چھُنہٕ زانٛہہ زبانہِ پٮ۪ٹھ اَپُز۔ دورے جہالتس منٛز ٲسۍ شراب چٮ۪وان۔ بڑِ بڑِ وَن، دورے جہالتس منٛز ٲسۍ شراب چٮ۪وان۔ شراب چٮ۪وان۔ صدیق اکبر چھُ وٲحد سُہ صحابی، ییٚمۍ دورے جہالتس منٛز تہِ شراب اوس پانس پٮ۪ٹھ کوٚرمُت حرام۔ بڑِ وَن، کیٛاہ اوسُن کوٚرمُت؟ حرام۔ کوٗتاہ حرام؟ ییٚلہِ پتہٕ مُسلمان بنیو، کلمہٕ پوٚرُن، وٕچھ کوٗتاہ حرام اوسُن کوٚرمُت۔ علی المرتضیٰ تہٕ صدیق اکبر چھِ تشریف فرما۔ فرمان علی المرتضیٰ ووٚتھ، دوٚپُس، اگر شرابُک قطرٕ، بڑِ وَن، اگر شرابُک کُنہِ ناگس منٛز گژھِ، سُہ ناگ پُرن، سُہ کرن بنٛد، پتہٕ بناون تتھ پٮ۪ٹھ مسجد، تتھ مسجد بناون مینار، پتہٕ ونن مےٚ اتٮ۪تھ پر بانگ، علی پرِ نہٕ تتٮ۪س بانگ۔ شیرِ جبار مانہِ نہٕ تتہِ بانگ پرُن۔ یہِ چھُ میون تقویٰ۔ صدیق اکبر ووٚتھ، دوٚپُس، بوز میون تقویٰ۔ اگر دٔریاوس منٛز شراب گژھِ، اگر دٔریاوس منٛز شراب گژھِ، پتہٕ گژھِ دٔریاو خۄشک، پتہٕ کھسہِ اتھ سبز گاسہٕ۔ مےٚ آسن جانور گرِ، گاو آسن، اوٗنٹ آسن گرِ، گُر آسن۔ پتہٕ آسہِ نہٕ دُنیاہس منٛز کُنی جایہِ گاسہٕ، پتہٕ آسہِ أتھٕے یوت گاسہٕ، بہٕ دِمہٕ نہٕ تِمن سُہ گاسَے۔ اکثر ابو بکر صدیق رضی اللہ، تُہۍ چھِو چِنٛگم کھیٚمٕژ زانٛہہ؟ چھُنہ چِنٛگم کھٮ۪نہٕ سۭتۍ چھُ ٲسَس آسان اَپ ڈاوُن گژھان، اورٕ یورٕ گژھان۔ ٲس اورٕ چھُ۔ فرمان صدیق، بلا تشبیہ، صدیق اکبر اوس یِتھَے پٲٹھۍ گژھان۔ حضرت فاروق اعظم اوس، ژٕ کیٛاہ سا آسان صدیق کھٮ۪وانٕے یوت؟ دۄہَے چھُس أسۍ ژٕ وٕچھان کھٮ۪وانٕے یوت۔ فرموس، بہٕ چھُس نہٕ کھٮ۪وان کینٛہہ، یہِ چھُ کنہِ پھوٚل۔ سبحان اللہ۔ أتھۍ چھُس دہانس منٛز اورٕ یورٕ، یورٕ اورٕ، اورٕ یورٕ کران۔ فرموو، کیٛازِ چھُکھ اورٕ یورٕ کران؟ فرموس، حضوٗرو فرموو، کم گفتن، یُس کم کتھ کرِ، تٔمۍ لوٚب نجات۔ بہٕ چھُس یژھان أتھۍ کنہِ پھٔلِس روزٕ ہا اورٕ یورٕ، زیادٕ کتھ کرٕ ہا نہٕ۔ یہِ چھُ مقام حضرت ابو بکر صدیق۔ فرمان، وۄنۍ لوٚگ امتحان حضرت ابو بکر صدیق رضی اللہ تعالیٰ عنہس۔ وۄنۍ چھِ پیاران سٲری، صدیق اکبر کیٛاہ جواب دیُت؟ وَن سا یہِ کُس؟ بڑِ وَن، وَن سا۔ یہِ کُس؟ اے ابو بکر صدیقن یُس جواب دیُت، با خدا یہِ جواب آو تاریخس منٛز لیکھنہٕ۔ فرموس، آ ساتھیا، یہِ چھُم وتہٕ ہاوُک۔ یہِ چھُم وتہٕ ہاوُک۔ اَپُز ما؟ غلط ما؟ آ ہدایتُک چراغ چھُ ناو محمد رسول اللہ۔ راہِ ہدایت چھُ ناو محمد رسول اللہ۔ وتہٕ ہاوُک چھُ ناو محمد رسول اللہ۔ مشعل راہ چھُ ناو محمد رسول اللہ۔ اهدنا الصراط المستقيم چھُ ناو محمد۔ صدیق اکبر وٕچھ کِتھ پٲٹھۍ کتھ کلام کیٛاہ، علم کیٛاہ صدیق اکبر۔ علم بھی دیکھو نا یار، عقل بھی دیکھو نا یار، کہ کُس علم تہٕ کُس عقلا۔ فرموس، یہِ چھُم وتہٕ ہاو۔ رٲتۍ کیُتھ چھُ أمِس تہِ پیٚیہِ اَمی أچھن۔ دوٚپُن، رٲتۍ کیُتھ آسٮ۪س کانٛہہ وتہٕ ہاو کتھ؟ دوٚپُن، نیٖرِو۔ بڑِ وَن سبحان اللہ۔ حضوٗرو ترٛوو دستِ مبارک شانن پٮ۪ٹھ۔ صدیق، پٔزۍ پٲٹھۍ چھُکھ صدیق۔ پٔزۍ پٲٹھۍ چھُکھ صدیق۔ مۄہر ترٛٲومٕژ حضرت رسول رحمت۔ بڑِ وَن سا صلی اللہ۔ محفل چھِ برجستہٕ، محفل چھِ چلان۔ حضوٗرو فرموو، تۄہہِ چھا وٕچھُن چلتا پھرتا جنتی؟ یہِ چھُنہٕ معموٗلی کتھ کینٛہہ۔ حضوٗرو فرموو، اگر تُہۍ، یعنی أسۍ، ژٕ، بہٕ، أسۍ یِم ییٚتہِ چھِ بِہِتھ، یَتھ محفلہِ منٛز بِہِتھ، یا یہِ اُمت یہِ سٲرٕے، وٕنۍ صحابیو ورٲے، بڑِ وَن صحابیو ورٲے، صحابیو ورٲے، شاہ جیلان تہِ تھاوُن، سلطان العارفین تہِ تھاوُن، بٔڑۍ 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 بٔڑۍ۔ فرمووُکھ، اگر یِم کوہِ اُحدس برابر خٲرات کرن، ژےٚ چھُے کوہِ اُحدس برابر خٲرات کرُن۔ فرموو، میٲنِس صدیق سٕنٛز اکھ مۄٹھ، طلحہ سٕنٛز اکھ مۄٹھ، زبیر سٕنٛز اکھ مۄٹھ، حنظلہ سٕنٛز اکھ مۄٹھ، عمر عثمان سٕنٛز اکھ مۄٹھ، چون کوہِ اُحد برابر۔ چھُے کوہِ اُحد تُلُن۔ میٲنِس صدیق اکبرس چھِ اکھ مۄٹھ تُلٕنۍ، کینٛہہ واتَکھ نہٕ تَتھ۔ یۄس مۄٹھ حضرت طلحہ أنۍ در خدمت رسول رحمت، یۄس مۄٹھ صدیق اکبرن أنۍ در خدمت رسول رحمت۔ صلی اللہ علیہ وسلم۔ از تام چھُنہٕ تاریخس منٛز لبنہٕ آمُت کہِ ملائکو کوٚر پننہِ پلون فیشن، مگر ییٚلہِ پلون کٔنٛڈۍ لٲگۍ صدیق اکبرن، ملکو تہِ ٲسۍ تَمہِ دۄہ کٔنٛڈی لٲگۍ۔ کہاں؟ ییٚلہِ ابو بکر صدیق رضی اللہ تعالیٰ عنہ سورُے مال، فاروق اعظم سُنٛد چھُو تُہۍ نٮ۪صٕف بوزان۔ کیٛاہ چھُو بوزان؟ چھا بوٗزمُت چھُنا؟ فاروق اعظم کوٗتاہ اوٚن؟ نٮ۪صٕف۔ نٮ۪صٕف، نٮ۪صٕف انداز کران۔ اگر دانہِ کوینٹل چھُ گرِ نٮ۪صٕف۔ اگر کُل سمپتی چھِ رۄپیہِ 100، 50 رۄپیہِ اَنہِ یہِ معموٗلی بات۔ ژٕ چھُکھ نا ہتِم حصہٕ تہِ خٲرات دِوان؟ ہتِم حصہٕ تہِ چھُ کھوژان۔ نٮ۪صٕف اَنُن چھُنہٕ معموٗلی کتھا۔ ژٕ کر اندازٕ، عشق کیٛاہ اوس فاروق اعظمس۔ مگر مقابلہٕ کوٚرُن، دوٚپُن، دِلہٕ مٔنٛزۍ آز گژھٕ بہٕ برٛونٛہہ۔ حضرت صدیق اکبرن کوٗتاہ اوٚن؟ بڑِ وَن کیٛاہ اوٚن؟ سٲری۔ لبن اوس دِوان دستِ مبارکہٕ سۭتۍ پھش صدیق اکبر رضی اللہ تعالیٰ عنہ۔ حضرت اسماء بنت ابو بکر صدیق رضی اللہ عنہ۔ أمۍ کوٚر دوٚپُن، بابا، ژٕ کیٛاہ؟ دوٚپُن، بہٕ چھُس وٕچھان کیُل ما آسہِ کانٛہہ، یہِ تہِ ما لگہِ ضوٚرتھ رسول اللہ۔ صاف پلو تہٕ جامہٕ یِم ٲسۍ، تِم ٲسِم کٔڑِتھ۔ پتہٕ اوس روٗدمُت اکھ ٹاٹوٗ لباس، یہِ اوس اتھ کوٚرمُت یِمن بارٕ کنڈیو سۭتۍ، اتھ بنٲوِن تِم بٹن۔ یہِ ہٮ۪تھ آو در خدمت رسول رحمت۔ عمر فاروق اوس نٮ۪صٕف مال کوٚرمُت جمع۔ حضورو فرموو، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ حض اوٚن سورُے۔ یا رسول اللہ، مےٚ حض اوٚن۔ بیٚیہِ وَن، مےٚ حض اوٚن۔ فرموو، یورٕ ووت جبریٖل نٲزِل۔ صدیق اکبرس ییٚمہِ حسابہٕ پلو، ییٚمہِ ٹایٹل حسابہٕ پلو، جبریٖلس تہِ یِتھی۔ جبریٖلا، یہِ کیٛاہ؟ دوٚپُن، مےٚ یوت نہٕ کینٛہہ، از کوٚر ساروی ملکو صدیق اکبرس نقل، أمِس ہیوٗ آسہِ نہٕ کانٛہہ۔ أمِس جامہٕ دِتھ لٔگۍ اَسہِ۔ بڑِ وَن، کِتھ لٲگی؟ اَسہِ چھَنہ اَکھ جماعتھا یۄس صدیق اکبرس نٮ۪بر چھِ کڑان۔ بڑِ وَن، کیٛاہ چھَس کڑان؟ ہے، بڑِ وَن، ژٕ کیٛاہ چھَس کڑان؟ او نادانا، صدیق اکبر اَتھ چھُ کائناتٕکۍ نبیَن یوٗت اندر ژونمُت کہِ أکسٕے کاشانس تل چھُ وٕنکیٚس تہِ موجود۔ چھا کِنہٕ نہ؟ ہے، بڑِ وَن سا، چھا کِنہٕ؟ کتھ تل؟ چھا کِنہٕ نہ؟ گُنبدِ خضراہس منٛز۔ دپان، یُس ییٚمہِ میٚژِ پٮ۪ٹھ بنیو، یُس ییٚمہِ، سُہ چھُ توٚتتھٕے یِوان۔ ہے، بڑِ وَن سا، سُہ چھُ یِوان توٚتتھٕے۔ وٕچھ سا کِتھ پٲٹھۍ۔ انسان چھا رلان پانہٕ ؤنۍ؟ رنگ الگ، مزاج الگ، نسل الگ، پرٛٮ۪تھ کانٛہہ چیٖز چھُ الگ الگ۔ تُہۍ بنگلہ دیشُک وٕچھُن، انڈونیشیا، امریکہُک وٕچھُن، تُرکُک وٕچھُن، زیادٕ پہن وۄزٕلۍ آسان، کٔشیٖرِ ہُنٛد وٕچھُن، تِبت وٕچھُن، تِم چھِ عجیٖب غریٖب۔ یعنی پرٛٮ۪تھ کانٛہہ۔ فرمان، ییٚمہِ ساتَن یہِ انسان بناونہٕ آو، یہِ میٚژ کٔمۍ تُج؟ زمین پٮ۪ٹھ کٔمۍ تُج؟ بوٗزمُت چھا؟ حضرت، بڑِ بڑِ وَن، حضرت، أمۍ ما مون کِہیٖنۍ؟ أمۍ تُج نا، کِتھ پٲٹھۍ تُج؟ دَپان، پٔتلَس ییٚلہِ کھسان چھِ گرٛکھ، دۄدٕ پٔتلَس۔ کَتھ پٔتلَس؟ دۄدٕ پٔتلَس۔ اَتھ کیٛاہ چھِ لَگان پٮ۪ٹھ سُہ؟ زٮ۪ل۔ ییٚلہِ پَتہٕ ٹھنٛڈٕ تھوڑا مَلٲے لَگان۔ سۄ چھِنہ لَگان پرٛٮ۪تھ کُنہِ جایہِ۔ اگر تَتھ منٛزٕ باگ تھپھ کَرو، سۄ چھِنہ سٲرٕے وۄتھان تھوٚد۔ یعنی پرٛٮ۪تھ کُنہِ حِصہٕ منٛز ووٚتھ حِصہٕ۔ تۄہہِ آوا سمجھ؟ پرٛٮ۪تھ کُنہِ دۄدٕ قطرٕ قطرٕ منٛز ووٚتھ حِصہٕ، یعنی سورُے دۄد چھُ اَتھ منٛز شٲمِل۔ بڑِ بڑِ بڑِ، سورُے دۄد چھُ اَتھ منٛز۔ مگر دۄد کَتھ منٛز چھُ موجوٗد؟ پٔتلَس منٛز۔ اَسہِ کیٛاہ کوٚر؟ لیر، پیٚٹھِم حِصہٕ۔ فرمان، عزرائیلن ییٚلہِ یَتھ تھپھ دِژ نا، سٲرٕے لیر تُلُن پیٚٹھِم تھوٚد۔ یہِ زٮ۪ل تُلُن تھوٚد۔ کیٛاہ تُلُن؟ فرمان، أتھۍ فرمووُکھ۔ فرمووُکھ، تُہۍ کٔرِو مےٚ میٚژِ سۭتۍ پٲدٕ، تُہۍ والو بہٕ أتھۍ میٚژِ منٛز۔ بڑِ بڑِ وَن، تُہۍ والو بہٕ أتھۍ۔ حدیث مبارک چھُ، یُس ییٚتٮ۪تھ ییٚمہِ میٚژِ دانُک بنیومُت چھُ، بڑِ وَن، ییٚمہِ میٚژِ دانُک بنیومُت چھُ، تٔمِس چھُ میٚژِ ہِنٛدۍ پٲٹھۍ تٔمِس خصلت تہِ تٔمِس منٛز یِوان۔ تۄہہِ چھا سمجھ یِوان؟ میٚژِ ہٕنٛز خصلت تہِ چھِ الگ الگ۔ یہِ ییٚتہِ گاندربل میٚژ، یہِ ژرارِس چھِ سٮ۪کھ، ریگِستان چھُ الگ، ییٚتہِ چھُ الگ، پرٛٮ۪تھ کُنہِ جایہِ چھُ میٚژِ ہٕنٛز پوزیشن الگ الگ۔ تَوَے چھِ کانٛہہ زٔمیٖن تَکٕر آسان، تَتِکۍ اِنسانٕے چھِ تَکٕرۍ آسان، کانٛہہ زٔمیٖن نرم، تَتِکۍ اِنسانٕے نرم، کُنہِ جایہِ مُلایِم مِٹی، تَتِکۍ اِنسانٕے تَمی شکل ہوٗ بہ ہوٗ باقٕے وغیرہ باقٕے وغیرہ۔ مگر کتھ چھِ اتھ منٛز یہِ کہِ یُس ییٚمہِ میٚژِ پیٖنتیُک بنیو، سُہ چھُ توٚتتھٕے یِوان واتناونہٕ، اگر ژٕ 10 قبرٕ تہِ کھنکھ۔ اگر ژٕ 10 قبرٕ تہِ، مُشاہدٕ تہِ چھُ کوٚرمُت واریاہن جاین، ٲسۍ قبر کھٔنِتھ، سۄے ؤسِتھ نٔو قبر پیٚیہِ کھنٕنۍ۔ 10 فُٹ اُکُن پیٚیہِ کھنٕنۍ، گوٚو سُہ اوس تٔتھٕے۔ اور واریاہ مُشاہدٕ گوٚو یہِ تہِ کہِ موٗد ییٚتہِ تہٕ دفنووُکھ خبر کتہِ۔ موٗد ییٚتہِ، اوس ییٚتیُک تہٕ دفنووُکھ عرب، اوس ییٚتیُک تہٕ دفنووُکھ امریکہ، اوس ییٚتیُک تہٕ دفنووُکھ کۄکرناگ۔ سمجھ چھا یِوان؟ ٲسۍ تِم ییٚتِکۍ تہٕ دفنٲوِکھ تِم کمن تام پہاڑن منٛز۔ گوٚو یُس ییٚتہِ پٲدٕ سپدیو، سُہ چھُ توٚتتھٕے واتان۔ صدیق اکبرا، چٲنِس عظمتس قربان، ژےٚ کتٮ۪تھ ٲسٕے نہٕ میٚژ آمٕژ بارے؟ ہاے، ہاے، ہاے۔ فرماوان نبی سٕنٛدۍ قدمِ مبارک چھِ صدیق اکبر سٕنٛدٮ۪ن سیٖنن۔ یِم چھَنہٕ سیوٚد سیوٚد۔ یِم قبرٕ اتھ روضہ اطہرس منٛز دَپان، یِم چھَنہٕ سیوٚد سیوٚد کینٛہہ۔ آ، یِم چھِ یِتھ پٲٹھۍ۔ یعنی یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، پتہٕ بیٚیہِ یِتھ پٲٹھۍ۔ یعنی حضرت رسول رحمت، أمۍ سٕنٛدۍ پایہِ مبارک چھِ حضرت ابوبکر صدیق سٕنٛدِ سیٖنن نِش۔ ابوبکر سٕنٛدۍ پایہِ مبارک چھِ فاروق اعظم سٕنٛدِ سیٖنس۔ ذرا زور سے بولو۔ ہتا تُہۍ روٗزتو کلہٕ دگان پانس، قیامت یی، مگر صدیق اکبر کل بھی مصطفیٰ کے ساتھ تھے، آج بھی ہے اور قیامت تک رہے۔ اکہِ دۄہ چھُ حضرت ابوبکر صدیق اکہِ لرِ۔ بیٚکہِ لرِ چھُ بیٛاکھ صحابہ فاروق اعظم رضی اللہ۔ حضورو رٔٹۍ دۄنوٕنی دستہِ مبارک، فرموو، صحابیو، یوکُن وٕچھِو، یوکُن، یِتھ پٲٹھۍ أسۍ آز چھِنا، یِتھَے پٲٹھۍ آسو أسۍ قیامت۔ دوٚپمَے، زُو صدیق اکبرا، کیٛاہ شان چھُ چٲنۍ، کیٛاہ شان چھُ چٲنۍ۔ کۄس لختِ جگر دِژتن رسول رحمت۔ کۄس لختِ جگر چون چران کِہیٖنۍ۔ اللہ اکبر۔ قسمت زونُتھ بلند پاے۔ کُس صدیق اکبر؟ محفل چھِ برجست۔ بڑِ ون محفل چھِ۔ سٲری صحابہ چھِ سر جوڑ کر۔ حضور فرمو، کٲنٛسہِ چھا چلتا پھرتا جنتی وٕچھُن؟ دُنیاہسٕے منٛز جنتی وٕچھُن؟ اہن حظ، تاجدار، کس چھُ تمنا؟ فرمو، پتھ کُن ترٲیِو نظر۔ اورٕ چھُ شخصا پکان، بڑِ ون اورٕ چھُ، یہِ چھُ جنتی۔ فرمو، اَسہِ ییٚلہِ نظر ترٲو، یہِ اوس ابوبکر صدیق۔ سبحان اللہ۔ فرماوان دعا کہِ ناو، امہِ صدیقٕچ گوٲہی، امہِ صداقتٕچ گوٲہی دِژ پانہٕ حضرت اللہ۔ بڑِ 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 حضرت اللہ۔ فرماوان ییٚمہِ ساتہٕ یہِ آیت گٔے نٲزِل کہِ تُہۍ دِیِو قرض حسن، یہِ کٔمۍ ووٚن؟ حضرت اللہ۔ پروردگار عالمینن کوٚر اعلان، "ان تقرضوا اللہ قرضا حسنا۔" ؤلِو سا دِیِو قرض حسن۔ فرماوان ییٚلہِ یہِ یہوٗدیو بوٗز، تِمو دوٚپ، "یہِ کُس نبی ییٚمۍ سُنٛد خۄدا یِمن قرض چھُ منٛگان؟" گوٚو نا؟ دوٚپُکھ، "ہے، وۄنۍ چھُ سُہ قرض تہِ منٛگان۔" صوٗفی صٲب، وۄنۍ چھُ سُہ قرض۔ گوٚو اعتراض، گٔے یِمن زِندٕ بیٚیہِ، دوٚپُکھ، "وۄنۍ کرو مُقابلہٕ أمِس نبیَس سۭتۍ۔ ہے، أمۍ سُنٛد خۄدا چھُ قرض منٛگان۔" فرمان یہوٗدی اکھ درٛاو یِہوٚے کلام کرنہِ در خدمتِ رسول رحمت صلی اللہ علیہ وسلم۔ اَدٕ وَتہِ پیوٚو حضرت ابوبکر صدیق رضی اللہ تعالیٰ عنہ۔ فرماوان، اورٕ چھُ یہوٗدی، یورٕ چھُ صدیق اکبر۔ یِمو ووٚن، "اے ابوبکر، چون خۄداے چھُ فقیٖر، سون خۄداے چھُ غنی۔ چٲنِس خۄدایَس چھُ قرض پٮ۪وان ضروٗرت، سٲنِس خۄدایَس چھُنہٕ قرض ضروٗرت کینٛہہ۔" تہِ ووٚنُن صدیق اکبرس تی۔ صدیق اکبرس آو بہادری نٮ۪بر نیٖرِتھ۔ صدیق اکبر گوٚو نزدیٖک، یُتھ چپاتھ لگٲونس، یہِ پیوٚو پتھر۔ اور صدیق اکبر چھُس ونان، "وۄتھ تھوٚد، اٹھ جا۔" یہِ چھُنہٕ چپاتھ چھُ تھوٚدُے ہٮ۪کان ؤتھِتھ۔ یِم یہوٗدی أمِس سۭتۍ ٲسۍ، یِم ژٔلۍ، یِم کھوٗژۍ صدیق اکبرس۔ ییٚلہِ یہِ أمِس ہوش آو، یہِ گوٚو ڈائریکٹ یہِ یہوٗدی در خدمت رسول رحمت صلی اللہ علیہ وسلم۔ بس، یہِ واقعہ کرٕ بہٕ أتھۍ سۭتۍ۔ فرماوان یہِ گوٚو ڈائریکٹ حضرت رسول رحمتس نِش۔ اَتی دوٚپُن، "اے محمد بن عبداللہ، ژٕ یہوٗدی۔" دوٚپُن، "صدیق، یُس ژےٚ صدیق اکبر چھُ، تٔمۍ لوے مےٚ۔ تٔمۍ لگٲو مےٚ چپاتھ۔" فرمو حضوٗرو، فرمو، "اے ابوبکر، کیٛاہ دٔلیٖل؟" دوٚپُن، "تاجدارا ووٚن مےٚ یہِ زُو، أمۍ ووٚن، تُہُنٛد خۄداے چھُ فقیٖر، تُہُنٛد خۄداے چھُ مسکیٖن۔ مےٚ حظ ووٚنمَس یورٕ، بیٚیہِ حظ ووٚنُن، سون خۄداے چھُ غنی۔ حضور وۄنۍ دوٚپُکھ، ہے یہوٗدی، تۄہہِ تہٕ اَسہِ چھِ اَکھ کَتھ کُنی۔ اَکھ أکِس کَتھِ منٛز چھِ أسۍ رَلان۔ خۄداے چھُو تُہۍ تہِ مانان، أسۍ تہِ۔ مگر تُہۍ چھِو پَتہٕ عیٖسیٰ مانان خۄداے سُنٛد نیٚچوٗ یا عُزیر مانان خۄداے سُنٛد، وہ الگ بات ہے۔ مگر أکِس کَتھِ منٛز، یہِ چھُ قرآن تہِ، أکِس کَتھِ منٛز چھِ تُہۍ تہٕ أسۍ۔ لا الہ۔ اَتٮ۪تھ ٲسۍ أسۍ کُنی، ژےٚ پَزی نہٕ یہِ وَنُن کینٛہہ۔ دوٚپُن، واللہ، مےٚ ووٚن نہٕ کِہیٖنۍ۔ مےٚ ووٚن نہٕ کِہیٖنۍ۔ ابو بکر، یہِ وَنان، مےٚ ووٚن نہٕ کِہیٖنۍ۔ اَتھ ٲس تاجدار، أمۍ حض ؤنۍ یِمَے الفاظ۔ أمۍ حض ووٚن، چون خۄداے چھُ غریٖب گوٚمُت، تٔمِس چھُ وۄنۍ قرضہٕ ضروٗرت۔ آیات چھَنہٕ حض نہ؟ حضور ووٚن، بے شک، آیات چھِ، "إن تقرضوا الله قرضا حسنا"۔ مگر یُتُے یوتن چھُنہٕ کینٛہہ، بیٚکِس جایہِ تہِ چھُ یہِ آیات گٔمٕژ نٲزِل۔ "ويضاعفه لكم"۔ اللہ تعالیٰ دِیہِ ژےٚ تَتھ اضافہٕ واپس۔ سُہ چھُنہٕ یہِ قرضِ حسن منٛگان پننہِ خٲطرٕ کینٛہہ، دَپان چھِ ییٚتی تھاو، ییٚمہِ ساتہٕ نہٕ کٕہٕنۍ چیٖز ٲسی، ییٚمہِ ساتہٕ نہٕ مول قرض دی، ییٚمہِ ساتہٕ نہٕ موج قرض دی، ییٚمہِ ساتہٕ نہٕ بوے قرض دی، ییٚمہِ ساتہٕ نہٕ ہمسایہِ قرض دِنَے، مےٚ نِش ٲسی نا یہِ قرض موٗجوٗد، بہٕ کَرَے یہِ واپس۔ ییٚلہِ پھسان چھُ اِنسان خانٛدرَن منٛز، باقٕے چھِنہ مثلاً زِندگی مُطالبہٕ آسان، اَمہِ ساتہٕ کیٛاہ ژَٹان اِنسان؟ ہے، بَڑِ وَنَس کیٛاہ ژَٹان؟ کیٛازِ أمِس چھِ پونٛسہٕ پَرٕ، 2 لَچھ چھِس، لَچھ چھُس پَرٕ، یہِ کیٛاہ ژَٹہِ؟ قرض۔ قیامتُک دۄہ ییٚلہِ نامَے اعمال، بَڑِ وَن ییٚلہِ اَتہِ پیٚیہِ نا پَرٕ، وأبيه وأمه، ییٚلہِ کرٛٮ۪کھ دی، وصاحبته، ییٚلہِ یہِ کرٛٮ۪کھ دی، دَپہِ، خۄداوندِ کریٖما، مےٚ ترٛاو یَلہٕ، بہٕ دِمَے بوے، بہٕ دِمَے خانٛدارِنۍ، وما في الأرض جميعا، بہٕ دِمَے سورُے دُنیا، بہٕ دِمَے یِم سٲری بٲژ۔ مےٚ ترٛاو یَلہٕ، مےٚ ترٛاو یَلہٕ۔ تَمہِ دۄہ دِنہِ أمِس، اور اَکھ اِنسان آسہِ سُہ تہِ، یہِ دَپہِ مٲلِس، ہے بابا، اَکھ نیکی شپر، یہِ نیکی ہُنٛد ترٛکرِ کوتُر گژھِ ہے برابر۔ مول تھایہِ نظر یِتھ پٲٹھۍ۔ موج، اکھ نیکی چھِ پر، ژٕ چھَکھ نا سۄے یۄس برانٛدَس پٮ۪ٹھ پیاران ٲس، الطاف قاری، ژیر گوٚو۔ یہِ تہِ تھایہِ نظر یوکُن۔ یِم ژلن، اکھ أکِس نِش ژلن۔ میدان محشر آسہِ عجیب آگاہ، اَسہِ پٮ۪ٹھ کٔرۍ زِ سہل۔ اللهم حاسبنا حسابا يسيرا۔ یِم ییٚلہِ سٲری ژلن، وۄنۍ چھُے نا ژےٚ یہِ اکھ نیکی قرض۔ وۄنۍ چھُے ژےٚ یہِ قرض ضوٚرتھ، بَرِ وۄنۍ چھُے ژےٚ یہِ۔ إن تقرضوا الله قرضا حسنا يضاعفه۔ ہے کاش ژےٚ ٲسی دُنیاہَس منٛز خیرات دیُتمُت، رۄپیہِ 100 دیُتمُت، رۄپیہِ 50 دِژمَس، از ٲسی سُہ موجوٗد، اَتھ بینکَس گژھٕ ہا ژٕ قرض ہیٚنہِ، اَتہِ اوسُے نہٕ واپس تہِ دیُن زانٛہہ۔ خالدين فيها أبدا۔ سُہ اَمہِ برونٛہہ چھُ شاید غالباً، یہِ چھُ سورہ شاید سورہ المنافقون، وأصدقكم من الصالحين۔ ہے، ییٚلہِ مرکھ نا، ییٚلہِ ملکُل موت برونٛہہ کُن وٲتی، دَپہَس، مےٚ دِ اکھ رژھ مۄہلت۔ بَڑِ وَن، مےٚ دِ اکھ رژھ۔ ژےٚ ووٚنُے مولوی صٲبَن، ملکُل موت چھُ مَرُن، ژٕ چھُکھ یورٕ گٔژھِتھ اَسنا ترٛاوان، ہا، بوٗزِس کَتھ۔ وۄنۍ ییٚلہِ ملکُل موت گوٚو نا برونٛہہ کُن کھڑا، ژےٚ ما دِتُتھ خٲراتٕے؟ ژےٚ ما دِتُتھ رۄپیہِ 10 زانٛہہ؟ ژےٚ تھٲوِتھ نا رۄپیَن پٮ۪ٹھ، دیُتُتھ نا سورُے یِم بنٛدٕے، سٲری، سٲری، سٲری زٔمیٖن تہِ میون، رۄپیہِ تہِ میون، دولت تہِ میون۔ شُرٮ۪ن پَتہٕ کوٚرُکھ نا فانا، پانَس ما تھووُتھ کِہیٖنۍ؟ آہا، وۄنۍ ییٚلہِ ژےٚ ووتُے نا مرنُک وقت، ملکُل موت گوٚو برونٛہہ کُن، ہے خۄدایا، مےٚ دِ مۄہلت۔ اے ملکُل موت، ژٕ کیٛاہ کَرَکھ؟ نٮ۪ماز پَرکھا؟ نہ۔ حجَس گژھکھا؟ نہ۔ تیٚلہِ کیٛاہ کَرَکھ؟ بہٕ کَرٕ ہا خٲرات۔ کوٗتاہ؟ یوٗتاہ مےٚ سٲرٕے پراپرٹی چھِ۔ بہٕ گژھٕ ہا صالحیٖنَن نِش۔ یہِ نَنی ژےٚ تَمہِ ساتہٕ۔ وٕنکٮ۪ن چھِ ژےٚ باسان کہِ ژٕ مولوی صٲب یہِ رۄپیہِ 10 دِ، مسجد وٲلۍ وَنَے رۄپیہِ 50 دِ، ژٕ چھُکھ آسان کھوٚتمُت کاڑٮ۪ن، مگر یہِ بٲسی ژےٚ تَمہِ ساتہٕ۔ کاش ژےٚ یہِ قرض ٲسی دیُتمُت، یہِ پیوٚم اَتھ پٮ۪ٹھ یاد۔ ہُمو کیٛاہ ووٚن؟ خۄداے چھُ غریٖب۔ ہے بَڑِ وَن، یِہُنٛد خۄداے چھُ۔ یہِ کٔمِس ووٚنُکھ؟ حضرت ابو بکرنہِ۔ دوٚپُس، ہے، نبیَس گٔیے آیت نٲزِل، تُہُنٛد خۄداے چھُ غریٖب، سون چھُ أمیٖر۔ سُہ چھُنہٕ رَٹانٕے کینٛہہ پونٛسہٕ وونٛسہٕ۔ تُہُنٛد خۄدایَن لٔگۍ پونٛسہٕ منٛگٕنۍ۔ بَڑِ وَن، تُہُنٛد خۄدایَن لٔگۍ۔ صدیق اکبرس گوٚو نہٕ برداشت کُنُے جواب۔ مقدم گوٚو در خدمت رسول رحمت۔ ابو بکر، یہِ چھُ یہِ مےٚ وَن، یہِ وَنان، مےٚ چھَنہٕ پَیی۔ عرض کوٚرُن، تاجدارا، رۄب سٕنٛدِ عظمتُک قسم، مےٚ چھُے نہٕ گواہ کٕہٕنۍ، یِم ٲسی گُتٕلۍ۔ مرحبا، یِم ٲسی، مگر مےٚ چھُے نہٕ گواہ۔ اے، بَڑِ وَن سا، مےٚ چھُے نہٕ گواہ۔ وۄنۍ چھُنہ صدیق اکبرس گواہ ژھانٛڈُن، حضور چھُ وٕچھان۔ فرموس، اگر نہٕ گواہ، تیٚلہِ چھُ چپاتہِ چپات۔ یہوٗدیَس گٔے شانہٕ کھٔتۍ۔ یہودیس گٔے شانہٕ۔ حضوٗرن چھُ فٲصلہٕ کرنُے یوت۔ جبریل امین گوٚو نٲزِل، یۄس ابتداسٕے منٛز مےٚ آیت تلاوت کٔر۔ پٔرِو لولہٕ سان سٲری بسم اللہ۔ کُس آو آیت؟ حضرت جبریل۔ بڑِ بڑِ وَن حضرت جبریل۔ حضوٗر دِن فٲصلہٕ کہِ اے یہودی، ترٛاو چپاتھ واپس۔ اتھ چھُنہٕ کانٛہہ گواہٕے، اتٮ۪تھ اوس نہٕ موجودٕے کانٛہہ۔ صدیق اکبرس چھُ چشمانہِ مبارکن پٮ۪ٹھ أچھ، یہِ پیوٚو رخسارِ مبارکن پٮ۪ٹھ۔ دوٚپُن، واے صدیقو، زانٛہہ چھُے نہٕ اَپُز ووٚنمُت، از نا چھُے نہٕ کٕہٕنۍ گواہ۔ یِم ہا چھِ اَکہِ سایڈٕ سٲری یہوٗدۍ، از ہا چھِ کائنات کِس نبیَس برونٛہہ کنہِ فٲصلہٕ۔ فرمان جبریل آو آیات، لقد سمع اللہ قول الذین، بوزان اوس تِمن دۄن ہٕنٛز گفتگو پانہٕ خدا۔ بوزان اوس ٹاٹھہِ نبیا، ییٚلہِ یِم صدیق اکبرس سۭتۍ مناظرہ ٲسۍ کران، دپان ٲسۍ، کیٛاہ؟ قالوا ان اللہ فقیر ونحن اغنیاء۔ دپان ٲسۍ، تُہُنٛد خداے چھُ گوٚمُت غریٖب، سون خداے چھُ امیر۔ فرمان صدیق اکبرس کھژ شان ہیوٚر۔ دوٚپُن، تاجدارا، یہِ کُس؟ فرموو صدیق اکبرا، مبارک ٲسۍ نَے جبریلا، خداین دِژٕے از چانہِ اتھ کتھِ پانے۔ کیٛاہ چھُ شان حضرت ابوبکر رضی اللہ عنہ۔ نساء منٛز چھِ آیات مبارکہ درج کہِ رب الکریمن فرموو، بہٕ اوسُس تِمن دۄن ہٕنٛز کتھ بوزان۔ وَأَسِرُّوا قَوْلَكُمْ أَوِ اجْهَرُوا بِهِ إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ۔ ہے، ژٕ بڑِ بڑِ وَن یا لۄتہِ لۄتہِ وَن۔ یِمن دۄنوٕنی منٛز چھُ توتہِ وَنُن موجوٗد۔ توکُن گژھٕ نہٕ بہٕ کینٛہہ، تیٚلہِ واتہٕ بہٕ ساینس۔ یِمن دۄنوٕنی منٛز چھُ وَنُن موجوٗد۔ اگر لۄتہِ وَنہِ تہٕ وَنُن چھُ، مرحبا، وَنُن چھُ۔ اگر بڑِ وَنہِ تہٕ کَتھ چھِ کَرٕنۍ۔ اگر لۄتہِ وَنہِ تہٕ کَتھ چھِ کَرٕنۍ، بڑِ وَنہِ تہٕ کَتھ چھِ کَرٕنۍ۔ فرمووُکھ، یہِ گٔے، یہ تو دور کی بات ہے۔ ژٕ بڑِ بڑِ کرٛٮ۪کہٕ دِتہٕ یا لۄتہِ لۄتہِ وَن۔ إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ۔ یَتھ نہٕ زبانٕے چھےٚ، سُہ گوٚو دِل۔ بڑِ بڑِ وَن، سُہ گوٚو، اَتھ چھےٚ نہٕ زبانٕے۔ یہِ چھےٚ نہٕ کَتھ کران کینٛہہ، مگر میٲنۍ عظمت چھِ ییٖژاہ، بہٕ چھُس أمۍ سٕنٛز کَتھ تہِ بوزان۔ زبانہِ چھُ الگ مسلہٕ۔ وَأَسِرُّوا قَوْلَكُمْ أَوِ اجْهَرُوا بِهِ۔ ژٕ بڑِ بڑِ وَن، مگر وَنُن چھُے۔ ژٕ لۄتہِ لۄتہِ وَن، گوٚو لۄتہِ لۄتہِ ییٚلہِ تہِ وَنکھ، تیٚلہِ تہِ بوزِ کانٛہہ۔ ژےٚ ؤنِتھ الفاظ ادا کٔرِتھ، ژےٚ ووٚنُتھ بڑِ تہٕ بوٗز کٲنٛسہِ۔ بہٕ چھُسے تَتھ پٮ۪ٹھ تہِ قٲدِر، تِژھ کَتھ چھَنہٕ کینٛہہ۔ إِنَّهُ عَلِيمٌ بِذَاتِ الصُّدُورِ۔ میٲنۍ شان چھے اَمہِ تہِ اَپور۔ بہٕ چھُسے تَمِکۍ حال تہِ بوزان، ییٚمِکۍ حال نہٕ کٕہٕنۍ ہیٚکہِ بوٗزِتھ۔ چانٮ۪ن ارادن چھنہٕ زبان، چٲنِس دِلس چھےٚ زبان، مگر سۄ یی نہٕ کٲنٛسہِ اَتھِ، سۄ چھِ صرف میے یٲژ قۄدرت۔ آقا آسہِ تہِ بوٗزِتھ۔ صلی اللہ۔